محبت۔ عشق کیٛاہ گوٚو؟ عشق کیٛاہ گوٚو؟ دِیِو تُہۍ جواب۔ عشق کیٛاہ گوٚو؟ محبت کیٛاہ گوٚو؟ یہِ تھٲیِو تُہۍ ژھۄٹٮ۪ن لفظن منٛز یاد۔ محبت گوٚو، عشق گوٚو یارٕ سٕنٛزِ رایہِ منٛز۔ یارٕ سٕنٛزِ رایہِ منٛز پنٕنۍ راے ختم کرٕنۍ، فنا کرٕنۍ، أتھۍ چھِ ونان محبت۔ أتھۍ چھِ عشق ونان۔ پننِس معشوق سٕنٛزِ رایہِ منٛز پنٕنۍ راے ژٹٕنۍ، پنٕنۍ راے فنا کرٕنۍ، اتھ کیٛاہ چھِ ونان؟ آوا سمجھ؟ وۄنۍ چھُ مسلہٕ کہِ عاشق کٕم گٔے؟ عاشق لولہٕ وٲلۍ کٕم گٔے؟ محبین کٕم گٔے؟ أسۍ چھِنہ سٲری چھِ أسۍ پانس ونان، أسۍ حض چھِ عاشقِ رسول صلی اللہ علیہ، مگر عشق ما چھُ سہل؟ عشق ما حض چھُ سہل؟ عاشق بنُن ما چھُ سہل؟ حضرت سۄچھ صٲب فرماوان، دپان، سہل چھا عشقٕنہِ ژنجہِ درُن یہِ؟ سہل چھا عشقٕنہِ ژنجہِ رژھِ رژھِ مَژھِ ماز کھیوٚن یہِ؟ سۄچھ صٲب فرماوان، دپان، یِم عشقٕنۍ پرٛٮ۪تھ، یِم عشقٕنۍ ٹاس، یِم رٹٕنۍ، یہِ ہیٚکہِ نہٕ عام انسان رٔٹِتھ۔ یہِ کُس رٹہِ؟ عاشقِ رسولٕے۔ یہِ رٹہِ لولہٕ وولہٕ یِم عشقٕنۍ پرٛٮ۪تھ۔ عام انسان ہیٚکہِ نہٕ یہِ ژٲلِتھ۔ اسی لیے چھِ عاشقِ رسولن چھِ علامات، محبینن چھِ علامات، لولہٕ والٮ۪ن چھِ علامات۔ کٕم علامات چھِ وۄنۍ یِم؟ حضرت علامہ زرقانی رحمۃ اللہ تعالیٰ علیہ فرماوان، دپان، علامة المحبين كثرة الذكر للمحبوب۔ دپان، یِم زن عاشقِ رسول چھِ، یِم زن لولہٕ وٲلۍ چھِ، یِم زن محبین چھِ، یِہٕنٛز علامت چھو یِہے، یِم چھِ ہر وِزِ، یِم چھِ ہر ساتہٕ پننِس یارٕ سٕنٛز ذِکر کران۔ ییٚتٮ۪تھ تہِ تُہۍ وٕچھِو، ہر جگہس پٮ۪ٹھ، ہر مقامس پٮ۪ٹھ چھِ یِم پننِس یارٕ سٕنٛز ذِکر کران۔ زٲنۍزیو، ییٚتٮ۪تھ کانٛہہ شخص ذِکرِ محبوب آسہِ کران، ییٚتٮ۪تھ کانٛہہ شخص پننِس یارٕ سٕنٛز ذِکر آسہِ کران، زٲنۍزیو، یہِ چھُ عاشقِ رسول صلی اللہ علیہ وسلم۔ امی فرماوان شیخ العالم شیخ نور الدین نورانی رحمۃ اللہ تعالیٰ علیہ فرماوان، ژالُن چھُے وُزمل تہٕ ترٛٹے، ژالُن چھُے منٛز اتھس نار۔ فرماوان، ژالُن چھُے پربتس کرنہِ اٹے، ژالُن چھُے کھیوٚن اِکوٹ زہر کھار۔ میانیو عزیزو، میانیو جوانو، عاشقِ رسول بنُن نہ چھُنہٕ سہل کتھا کینٛہہ۔ یُس یِم عشقٕنہِ ٹاس چھُ ژالان، أمۍ سٕے ؤنۍ میانیو جوانو، یہِ عشقِ نبی کتھ چھِ ونان۔ یہِ عشق اگر وٕچھُن چھُو، تیٚلہِ ؤنِو صوفیائے کرامن، تیٚلہِ ؤنِو فقیٖرِ خۄدایَن۔ مےٚ پٮ۪وان یاد حضرت منصور موٚت، ؤنِو سٲری رحمت اللہ تعالیٰ۔ منصور موٚت تھووُکھ 20 دۄہن قٲد۔ کٔژَن دۄہن؟ أمِس نِش آو حضرت شبلی۔ شبلیَن ووٚنُس، اے منصور متیا، مےٚ وَنکھ نا عشق کیٛاہ گوٚو؟ مےٚ وَنکھ نا، مےٚ وَن تہٕ محبت کیٛاہ گوٚو؟ منصوٗرَن ووٚننَس، اے شبلی، نیر پگاہ، یی زِ پگاہ وَنَے محبت کیٛاہ گوٚو۔ صُبحن ییٚلہِ منصوٗر موٚت نٮ۪بر آو کڑنہٕ پھٲسۍ دِنہٕ خٲطرٕ، حضرت شبلی سُنٛد گُذر گوٚو بیٚیہِ۔ منصوٗرَن لٲجِس کرٛٮ۪کھ، اے شبلی، ژٕ اوسُکھ نا راتھ ونان عشق کیٛاہ گوٚو؟ ژٕ اوسُکھ راتھ ونان، ژٕ اوسُکھ ونان راتھ محبت کیٛاہ گوٚو؟ بوز۔ اے شبلی، محبتُک آغازٕے ہو چھُ دزُن۔ محبتُک آغازٕے چھُ، محبتٕچ شروٗعاتٕے چھِ دزٕنۍ۔ اور محبتٕچ انتہا چھِ مرُن۔ محبتٕچ انتہا چھِ مرُن۔ لہذا عشق، یہِ ہیٚکہِ نہٕ اکھ عام انسان کٔرِتھ۔ یِم عشقٕنۍ ٹاس، یہِ ہیٚکہِ نہٕ عام انسان ژٲلِتھ۔ یِتھ کٔنۍ منصوٗر موٚت کھولُکھ دارس۔ کیٛازِ؟ عشق اوسُس گوٚمُت۔ امی فرماوان میانیو عزیزو، شیخ العالم شیخ نور الدین نورانی فرماوان ووٚد ابلیٖسس، دوٚپُن، ٹوٚکھ لوٚگُم دوٗرس، مےٚ تہٕ منصوٗرس ٲس اَکٕے کتھ۔ شیطانن ووٚن اَکہِ لٹہِ منصوٗرس، دوٚپنس، ہے منصوٗر، ژےٚ تہِ ووٚنُتھ انا الحق، ژےٚ تہِ ووٚنُتھ، مےٚ تہِ پوٚر انا الخیر، مگر ژٕے گوٚکھ بری، ژٕے گوٚکھ مقبوٗل، مےٚ کیٛازِ ؤژھ لعنت؟ اہن حظ، شیطان سُنٛد انا الخیر تہٕ ہُمۍ سُنٛد انا الحق، یِم اوس یِکوَٹَے۔ منصور علیہ الرحمن فرمونس، دوٚپنس، ہے شیطان بوز، ژےٚ یُس انا الحق پوٚرُتھ، ژےٚ یُس انا الخیر پوٚرُتھ، ژےٚ پوٚرُتھ گُمنڈ منٛز یہِ انا الحق خیر، ژےٚ اوسُے تَمہِ ساتہٕ گُمنڈ۔ ژےٚ اوسُے تَمہِ ساتہٕ، ژےٚ ووٚنُتھ تَمہِ ساتہٕ، بہٕ چھُس نارُک، نار کیٛاہ جُکہِ میٚژِ؟ لیکن پوٚز ہے شیطان، مےٚ تہِ ہا پوٚر انا الحق۔ بہٕ نا اوسُس نہٕ پانہٕ پران انا الحق کینٛہہ، بلکہِ میانہِ زبٲنۍ منٛز اوس یہِ بدل کانٛہہ پران انا الحق۔ یہِ اوس نہٕ منصوٗر پران۔ بہرحال میانیو عزیٖزو، امی فرماوان شٲعر، دپان موٚت منصوٗر ییٚلہِ کھوٚت دارس، پرواے کیٛاہ اوس تس؟ یکسان گوٚو تس نارس تہٕ نوٗرس، سُے دۄد ژھیوٚن جگرس۔ اہن حظ، منصوٗرس لایق کنہِ؟ منصوٗرس لایق کنہِ؟ منصوٗرس ووٚنُکھ پاگل تہِ، ژٕ کھولُکھ پھاش تہِ۔ اہن حظ، تٔمۍ سُنٛد دود یِیہِ تٔمسٕے اَتھِ یُس بیٖنادار آسہِ۔ تَتہِ ٲسۍ تِم سٲری نابیٖنا، تِمن کیٛاہ یِیہِ تٔمۍ سُنٛد دود اَتھِ؟ گوٚو میانیو عزیٖزو، عشق چھُ ضروٗری۔ محبتہٕ بغٲر چھُنہٕ کانٛہہ چارٕ۔ امی فرماوان رسول اکرم صلی اللہ علیہ وسلم۔ فرماوان، لا یؤمن احدکم حتی اکون احب الیہ من والدہ وولدہ والناس اجمعین۔ حضورو فرمو، کٕہٕنۍ چھُنہٕ توٚتام مومن، کٕہٕنۍ چھُنہٕ توٚتام، یوٚتام نہٕ أمِس بہٕ آسہٕ پننِس مٲلِس ماجہِ ہٕنٛدِ کھۄتہٕ، پننٮ۪ن اولادن کھۄتہٕ، یارن دوستن کھۄتہٕ، تمام جہان کھۄتہٕ یوٚتام نہٕ ٹوٹھ آسٮ۪س جناب محمد رسول اللہ صلی اللہ علیک یا رسول۔ کھٔسِو حظ برونٛٹھ کُن۔ کھٔسِو، کھٔسِو سٲری۔ اللہ صلی اللہ علیک یا رسول اللہ۔ وسلام علیک۔ حضرت عمر فاروق رضی اللہ تعالیٰ عنہ عرض کران، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ حظ چھِو تُہۍ تمام جہان کھۄتہٕ ٹٲٹھۍ۔ مےٚ چھِو تُہۍ تمام جہان کھۄتہٕ، مےٚ حظ چھِو تُہۍ پننِس مٲلِس ماجہِ ہٕنٛدِ کھۄتہٕ ٹٲٹھۍ۔ لیکن یا رسول اللہ، پننہِ زُو کہِ ٹوٹھ نہ حظ چھُہم نہٕ کینٛہہ۔ حضورو فرمووُس، اے عمر فاروق، ایمان چھُے نامکمل، مکمل چھُکھ نہٕ وُنہِ۔ یہِ کران عرض فاروق اعظم، یا رسول اللہ، نہ حظ کیٛازِ؟ حضورو فرمووُس، اے جبریل، یوٚتام نہٕ نبی پننہِ زُو کہِ کھۄتہٕ ٹوٹھ آسہِ، توٚتام چھُکھ نہٕ پکہٕ مومن۔ گوٚو میانیو عزیزو، پننہِ زُو کہِ، پننہِ جان کہِ کھۄتہٕ ٹوٹھ گژھِ یہِ آسُن کُس؟ جناب رسول اکرم صلی اللہ تعالیٰ علیہ۔ حضرت انس بن مالک رضی اللہ تعالیٰ عنہ روایت کران۔ دپان حضور علیہ الصلوۃ والسلام نِش آو شخص اکھ، عرض کوٚرُن، یا رسول اللہ صلی اللہ علیہ وسلم، نہ حظ قیامت کر یی؟ قیامت؟ حضورو فرموو، اے شخصا، خداین کوٚریا خٲر؟ ژےٚ کیٛاہ تیٲری چھکھ کٔرمٕژ قیامتس خٲطرٕ؟ ژےٚ چھےٚ کانٛہہ تیٲری کٔرمٕژ؟ ژٕ چھُکھا ریڈی؟ کوٚٹھ چھِیا دٔرۍ؟ عرض کوٚرُن، یا رسول اللہ صلی اللہ علیہ وسلم، تیوٗت پرہیزگار نہ حظ چھُس نہٕ کینٛہہ، تیوٗت پرہیزگار چھُس نہٕ، تیٖژ نماز تہِ چھَم نہٕ پرِمٕژ کینٛہہ، تیٖژ زکوٰۃ تہٕ خیرات چھُم نہٕ کوٚرمُت کینٛہہ، یا رسول اللہ۔ حضور فرمووُس، تیٚلہِ کیٛاہ چھُے؟ تیٚلہِ کتھ چھُکھ ژٕ ونان قیامت کر یی؟ دوٚپنس، مگر یا رسول اللہ صلی اللہ علیہ وسلم، اکھ چیٖز حض چھُم دِلس منٛز، اکھ چیٖز چھُم۔ حضوٗرو فرمووُس، کیٛاہ چھُے؟ دوٚپنس، یا رسول اللہ، چانہِ أچھنُک ژونٛگ چھُم دزان یتھ دِلس منٛز، بس یُتُے۔ چانہِ أچھنُک ژونٛگ چھُم دزان یتھ۔